اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، تُہۍ چھِو دوٚیمہِ جمٲژ ہٕنٛدۍ بچہِ، اردو کی دوسری کتاب، تُہۍ کٔڑِو پیج نمبر 48۔ اتھ منٛز ٲسۍ أسۍ پران کیٛاہ؟ چڑیا کے بچے، چڑیا کے بچے۔ شاباش۔ اسہِ مۄکلو یہِ سبق پٔرِتھ، اسہِ مۄکلو یہِ سبق پٔرِتھ۔ اتھ منٛز چھِ کینٛہہ الفاظ، بہٕ ونہٕ تۄہہِ یِہُنٛد مطلب۔ تِم الفاظ تٲرِو تُہۍ پننہِ کاپی پٮ۪ٹھ تہٕ پٔرِو۔ پڑھیے اور سمجھیے۔ اکھ چھُ اسہِ پرُن، بیٚیہِ چھُ اسہِ سمجھُن، بیٚیہِ چھُ اسہِ سمجھُن۔ شاباش۔ پیارے نبی صلی اللہ علیہ وسلم۔ وٕچھ نبی، اتھ چھُ صود پٮ۪ٹھ کِنۍ، اتھ ہٮ۪کو پٔرِتھ صلی اللہ علیہ وسلم۔ پیارے نبی صلی اللہ علیہ وسلم، اتھ کیٛاہ چھُ بٕتھِ؟ مسلمانوں کے آخری پیغمبر حضرت محمد صلی اللہ علیہ وسلم۔ یِم ہسا ٲسۍ نواسہ۔ نواسہ کس چھِ ونان؟ بیٹی کا بیٹا، کورِ ہُنٛد نیٚچو، تس چھِ ونان نواسہ۔ یُس کورِ ہُنٛد نیٚچو چھُ آسان، رسول پاک صلی اللہ علیہ وسلم یِم ٲسۍ نا، وہ پیارے نواسے، تِم ٲسۍ یِم گِنٛدان یِمن بچن سۭتۍ، دَپان، بیٹی کا بیٹا، کورِ ہُنٛد لڑکہٕ، کورِ ہُنٛد لڑکہٕ، تس چھِ ونان نواسہ، تس چھِ ونان نواسہ۔ ترس، ترس گوٚو رحم۔ ترس کیٛاہ گوٚو؟ رحم۔ رحم کرُن کٲنٛسہِ پٮ۪ٹھ، ترس یُن کٲنٛسہِ پٮ۪ٹھ۔ رحم دل، رحم دل، مہربان۔ حضرت محمد صلی اللہ علیہ وسلم ٲسۍ رحم دل۔ تِم کیٛاہ ٲسۍ؟ رحم دل۔ تِم ٲسۍ مہربان۔ تِم ٲسۍ مہربان۔ جھاڑی، جھاڑی چھوٹے کانٹے دار پودے۔ جھاڑی چھِ ونان تتھ یُس لۄکُٹ زنٛڈ اکھ آسہِ، مگر سُہ آسہِ کٔنٛڈۍ آسان تتھ۔ جنگلس منٛز چھُ وٕچھمُت تۄہہِ کُنہِ جایہِ، تتھ چھُ آسان چھوٹے کانٹے دار پودے، تتھ چھِ آسان لۄکٕٹۍ لۄکٕٹۍ کٔنٛڈۍ، تتھ چھِ ونان جھاڑی۔ جھاڑی منٛز کُس اوس؟ چڑیا کے بچے ٲسۍ جھاڑی منٛز، توے آو یتھ یہِ جھاڑی کتھ چھِ ونان أسۍ۔ شاباش۔ پیارے نبی صلی اللہ علیہ وسلم، مسلمانوں کے آخری پیغمبر حضرت محمد صلی اللہ علیہ وسلم، نواسہ، بیٹی کا بیٹا، ترس، رحم، رحم دل، مہربان، جھاڑی، چھوٹے کانٹے دار پودے، جھاڑی، چھوٹے کانٹے دار پودے۔ یِم چھِ کینٛہہ الفاظ، اتھ لیکھِو تُہۍ، یِم تٲرِو تُہۍ پننہِ کاپی پٮ۪ٹھ، پڑھیے اور سمجھیے، تُہۍ ہیٚکِو لیکھِتھ یِم الفاظ معنی تہِ۔ ٹھیٖک چھا؟ شاباش۔ آز گوٚو تۄہہِ یُتُے، بِہِو اللہ تعالیٰ ہس حوالہٕ۔ فی امان اللہ۔